اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا جو موضوع ہے وہ ہے چنار۔ چنار کشمیر کا سب سے بڑا درخت ہے۔ اس کا نام، کشمیری نام بونی ہے۔ یہ بہت خوبصورت ہوتا ہے۔ اس کا تنا موٹا اور شاخیں بڑی بڑی ہوتی ہے۔ اس کے بڑے بڑے پتے پنجے کی مانند ہوتے ہیں۔ اس درخت کا سایہ گھنا اور پھیلا ہوا ہوتا ہے۔ خزاں کے موسم میں اس کے پتے زرد اور پھر سرخ ہو جاتے ہیں۔ اس وقت چنار کا درخت ایسا دکھائی دیتا ہے جیسے اس میں آگ لگ گئی ہو۔ اس موسم میں یہ پتے گرنے لگتے ہیں اور درختوں کے نیچے پتوں کے ڈھیر لگ جاتے ہیں۔ کشمیر میں چنار کے کئی بڑے باغ ہیں۔ حضرت بل کے قریب چنار کا ایک بہت بڑا باغ ہے، اسے نسیم باغ کہتے ہیں۔ یہ مغل شہنشاہ شاہ جہاں نے لگوایا تھا۔ نشاط، شالیمار اور ہروان میں بھی چنار کے بڑے بڑے درخت ہیں۔ ڈل کے بیچ میں ایک چھوٹا سا پارک ہے۔ اس پارک کے چار کونوں پر چنار کے درخت ہیں۔ اسے چار چناری کہتے ہیں۔ گوٚبریو، یُس ہسا یہِ چنار چھُ، اَتھ چھِ کٲشِر پٲٹھۍ بونۍ وَنان۔ یہِ ہسا چھُ کشمیٖرُک ساروی کھۄتہٕ بوٚڑ بار کُل۔ یہِ ہسا چھُ، یُس یہِ بونۍ چھِ، اَتھ چھِ چنارَس وَنان کٲشِر پٲٹھۍ بونۍ۔ یُس یہِ بونۍ چھِ، یہِ ہسا چھِ اَکھ واریاہ خوٗبصوٗرت آسان۔ اَمیُک یُس گۄڈ چھُ آسان، سُہ چھُ آسان واریاہ موٚٹ، تہٕ بیٚیہِ یِم اَمِچ شاخ چھِ آسان، تِم ہسا چھِ واریاہ بَجہِ آسان۔ اَمِکۍ یِم بٔڑۍ بٔڑۍ پَنہٕ تُلۍ چھِ، یِم ہسا چھِ باسان پَنجہِ۔ یُس ہسا یہِ درخت چھُ، یعنی بونہِ کُل چھُ، اَمیُک سایہِ ہسا چھُ واریاہ گوٚن تہٕ بیٚیہِ ہسا چھُ واریاہ واریاہ پھٔہلِتھ آسان۔ ییٚلہِ ہسا موسمِ خزان واتان چھُ، ییٚلہِ ہرُد چھُ واتان، اَمِکۍ یِم پَنہٕ تُلۍ آسان چھِ، تِم ہسا چھِ گۄڈٕ گژھان زرد، یعنی لیٚدٕر چھِ گژھان، اَمہِ پَتہٕ چھِ وۄزٕلۍ گژھان۔ یُس ہسا یہِ سَمان آسان چھُ، اَمہِ ساتہٕ ہسا چھُ یہِ بونہِ کُل یُتھ باسان، زَن چھُ اَتھ منٛز آسان نار لوٚگمُت۔ یُس ہسا یہِ موسم چھُ آسان، یعنی یہِ ہرُد چھُ آسان، اَتھ موسمَس منٛز چھِ بونہِ کُلٮ۪ن ہٕنٛدۍ یُس پَنہٕ تُلۍ چھِ آسان، تِم چھِ پیٚوان پَتھر۔ یِم ہسا کُلۍ چھِ آسان، بونہِ کُلۍ، یِمَن تَلہٕ ہسا چھِ آسان واریاہ یِمَن پَنہٕ تُلٮ۪ن ہٕنٛدۍ ڈیر بَنیمٕتۍ، واریاہ بٔڑۍ ڈیر آسان بَنیمٕتۍ۔ یُس ہسا سون کشمیٖر چھُ، یُس ہسا جنتِ بے نظیٖر چھُ، اَتھ منٛز ہسا چھِ یِمَن بونٮ۪ن ہٕنٛدۍ واریاہ بٔڑۍ بٔڑۍ باغ۔ حضرت بل یعنی درگاہَس نزدیٖک ہسا چھُ اَمیُک بوٚڑ باغ اکھ، بونٮ۪ن ہُنٛد بوٚڑ باغ، یَتھ وَنان چھِ نسیٖم باغ۔ یہِ ہسا چھُ مغل بادشاہو منٛز یُس ہسا بادشاہ اکھ اوس، یعنی شاہ جہان، تٔمۍ ہسا چھُ یہِ کُلۍ باغ، یعنی بونہِ کُلٮ۪ن ہُنٛد باغ یُس چھُ، یہِ چھُ تٔمۍ بنوومُت۔ نِشاط، شالمٲر تہٕ ہٲروَنَس منٛز تہِ چھِ بونہِ کُلۍ واریاہ، بونٮ۪ن ہٕنٛدۍ واریاہ بٔڑۍ بٔڑۍ کُلۍ۔ یُس ہسا ڈل چھُ، یُس ہسا واریاہ بوٚڑ اکھ ڈل، کشمیٖرُک اکھ مانا ہوا ڈل چھُ یِوان ماننہٕ، بوٚڑ بار تالاب چھُ یِوان ماننہٕ۔ تَتھ منٛز ہسا چھِ اکھ لۄکٕٹ پارک۔ اَتھ پارکہِ ہٕنٛدۍ ژورَن کوٗنن پٮ۪ٹھ چھِ بونہِ کُلۍ بٔڑۍ بٔڑۍ لگٲیِتھ۔ تَتھ یُس ہسا سُہ پارک چھِ، تَتھ چھِ وَنان چار چناری۔ باقی والسلام۔